السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھُس کران سٲری آسن اصل پٲٹھۍ، خۄش پٲٹھۍ۔ چوٗنٛکہِ تۄہہِ آسیو پَے، آز پیوٚو سٲنِس کشمیٖرس منٛز آلموسٹ پرٛٮ۪تھ کُنہِ ڈسٹرکس منٛز شیٖن۔ مےٚ سوٗنٛچ اکھ ویٖڈیو بناو بہٕ، باین تام واتناو بہٕ یہِ انفارمیشن، یعنی سنو فال پرٛڈِکشن کیٛاہ چھِ ہاوان برٛونٛہہ کُن۔ تۄہہِ برٛونٛہہ کَنہِ کَرٕ بہٕ دوستو اکھ ویٖڈیو کلپ تہِ پلے، یعنی صنم لوٹس، یُس زن ویدر ڈائریکٹر چھُ، تٔمۍ سُنٛد وَنُن کیٛاہ چھُ اَتھ بارس منٛز، تٔمۍ سٕنٛز پرٛڈِکشن کیٛاہ چھِ سنو فالس مُتعلق۔ چلو گۄڈٕنیتھ کَرٕ بہٕ تۄہہِ برٛونٛہہ کَنہِ یہِ ویٖڈیو کلپ پلے، پتہٕ کَرو أسۍ اَتھ مُتعلق برٛونٛہہ کُن مزید کَتھ۔ आज मौसम उबड़ आलूद, सुबह सवेरे से मौसम उबड़ आलूद रहा है, बल्कि नॉर्थ कश्मीर जैसे साइड में बर्फबारी सुबह से ही हो रहा है, अभी भी हो रहा है। तो शहर श्रीनगर में भी बारिश हुआ है, अभी हल्की हल्की बारिश हुआ है। अभी पूरा मौसम उबड़ आलूद बना है, बल्कि रुक रुक के बारिश भी हो रहा है। तो अभी ओवरऑल जो है आज रात को और कल दोपहर तक ऐसा ही मौसम देखने को रहने का इम्कान है, यानी कि उबड़ आलूद, ठंड, क्लाउडी और साथ साथ में बर्फबारी। मैदानी इलाकों में आज रात और कल के दरमियान कश्मीर के मैदानी इलाकों में भी 4 से 5 इंच तक बर्फबारी होने का इम्कान है। पहाड़ी इलाकों में 1 से लेके 1.5 फुट तक बर्फबारी होने का इम्कान है। دوستو، تۄہہِ وٕچھِو یہِ ویٖڈیو کلپ سکریٖن پٮ۪ٹھ، یعنی صنم لوٹس، یُس زن ویدر ڈائریکٹر چھُ، تٔمۍ سُنٛد پرٛڈِکشن بوٗزوٕ تۄہہِ، تٔمۍ سُنٛد وَنُن کیٛاہ چھُ سنو فالس مُتعلق۔ باقی یہِ چھُ آسان سورُے خۄدا صٲبس تام، یہِ خۄدا صٲب یژھِ تی گژھِ، خۄدا صٲب چھُ مٲلِک، یہِ سُہ یژھِ تی گژھِ۔ یعنی باقی چھِ آسان سٲری پرٛڈِکشن۔ مےٚ اوس یہِ فرض بنان یہِ پرٛڈِکشن تۄہہِ تام واتناونس۔ بیٚیہِ اگر تۄہہِ آسیو اَتھ مُتعلق کانٛہہ راے، تُہۍ ہیٚکِو کومنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔